اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پانچویں جماعت کے پیارے بچوں، میں آپ کو کشمیری پڑھانے جا رہی ہوں۔ میرے سبق کا نام ہے ترٛےٚ کتھ اور میرے موضوع کا نام ہے بوٚڑ شال تہٕ ہوٗن۔ پتھ کال ٲس بٔڑ موجا اکھ، تس اوس نہٕ پتھ برونٛہہ کانٛہہ تہِ، صرف اوسُس پنُن اکھ ہوٗن، یُس تٔمۍ روٚچھمُت اوس۔ اَکہِ دۄہ دوٚپ أمۍ، "بہٕ کُن گژھٕ کورِ ہُنٛد دۄہ سالس۔" سۄ ٲسٕس بیٚیِس کتھ تام گامس منٛز روزان۔ دوٚپُن، "تتہِ کھٮ۪مہٕ ہا ناٹہِ بتہ تہٕ بیٚیہِ کرٕ کورِ سۭتۍ کتھا باتھا۔" بُجہِ لٲگۍ رٕتۍ پلو تہٕ درٛایہِ کورِ ہُنٛد وٲرِو کُن۔ اَمہِ وِزِ اوسُن شام ہیوٗ ہیوٚتمُت گژھُن۔ وَتہِ پٮ۪ٹھ وُچھُن بوٚڑ شالا بِہِتھ۔ شالن زون زِ شِکار بنیوو تہٕ کھٮ۪من یِہوٚے بُج۔ یُتھُے شال بُجہِ نکھٕ آو، بُجہِ دوٚپنَس، "گوٚبرٕ میٛانہِ، میٛانہِ کھٮ۪ن کیٛاہ بۄچھِ ژٔلی، نہ چھُم رَتھ تہٕ نہ چھُم ماز۔ بہٕ چھَس کھٮ۪نہٕ دادِ ہُشمٕژ۔ مےٚ چھُ کورِ نِش گژھُن، تَتہِ یِمَے بہٕ یَڈٕ بٔرِتھ کھٮ۪تھ تہٕ اَتی کھٮ۪تَم۔" شالَس آیہِ بُجہِ ہٕنٛز کَتھ پسنٛد تہٕ دوٚپنَس، "ژےٚ ووٚنُتھ پوٚز، گژھ، مگر جلدی ییٖزِ واپس، مےٚ چھِ سخ بۄچھِ لٔجمٕژ۔" بُجہِ ترٛوو بٔج برونٛٹھ کُن۔ بٔڑ ییٚلہِ کورِ نِش وٲژ تہٕ ووٚنُن تس سورُے۔ کوٗر ٲسٕس گاٹٕج، تٔمۍ ووٚنُس، "مٲجی، ژٕ مَے بَر غم، ژٕ کھے ژھۄکہٕ شیٚہلہٕ بَتہٕ۔ وٕچھو ہَے خۄدا کیٛاہ کَرِ۔" بُجہِ کھیوٚو چیوٚو یَڈٕ بٔرِتھ۔ کورِ سۭتۍ ژوٚٹُن دربارہ تہٕ شوٚنٛج۔ بُجہِ ییٚلہِ گَرٕ واپس گژھُن اوس، کورِ اوٚن اکھ بوٚڑ اَلہٕ کھوٚپُر تہٕ بٔرٕن أتھۍ منٛز پنٕنۍ مٲج۔ پتہٕ دیُتنَس پنُن گام کُن دَکہٕ۔ اَلہٕ کھوٚکھُر گوٚو ڈُلہِ تہٕ ووت شال کاکَس نِش۔ شال کاکَس کھوٚت یہِ وٕچھِتھ سخ شرارت۔ دوٚپُن، "بُجہِ چھُ تَتھ ژھَل کوٚرمُت۔" یُتھُے تٔمۍ اَلہٕ کھوٚکھُر پرٛوٹُن ہیوٚت، بُجہِ کوٚر پنٛنِس ہوٗنِس آلو۔ ہوٗن آو تہٕ وٕچھُن بٔڑ اَلہٕ کھۄپرِ منٛز نیران۔ ہوٗنہِ روٚٹ شال تہٕ کٔرنَس تٕژھ۔ ٹاٹھیو گوٚبرو، یہِ ٲس تُہٕنٛدِ سبق ترٛےٚ کَتھ منٛز یہِ موضوع بوٚڑ شال تہٕ ہوٗن۔ وۄنۍ چھِ اَمِکۍ کینٛہہ لفظ، یِم چھِ بورڈَس پٮ۪ٹھ لیٖکھِتھ۔ یِم لیٖکھزیو تُہۍ پنٕنۍ کاپی پٮ۪ٹھ تہٕ لیٖکھزیو پیج۔ خدا حافظ۔